السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوس آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس تِتھِس واقعس مُتعلق کتھ کرن وٲلۍ، یعنی انسان چھِ منٛدچھان یہِ ونُن تہِ، یعنی اکھ مُلازِم یُس زن تقریباً 50-60 ساس آسہِ نِوان تنخواہ، یہِ آو اریسٹ کرنہٕ۔ تُہۍ ٲسِو وۄنۍ سٲری سونٛچان، یہِ کیٛازِ آو اریسٹ کرنہٕ؟ یہِ اوس اکھ مُلٲزِم، گورنمنٹ مُلٲزِم اوس، یہِ کیٛازِ آو اریسٹ کرنہٕ؟ أمۍ سٕنٛز غلطی کیٛاہ ٲس؟ دوستو، یُس ACB چھِ، یِم چھِنہٕ مانان کٲنٛسہِ۔ یہِ آو اریسٹ تَوَے کرنہٕ، أمۍ ٲسۍ 4000 رۄپیہِ رٔٹمٕتۍ رِشوت۔ یہِ واقعہ سپدیو ڈسٹرکٹ بارہمولاہَس منٛز، یعنی سٲنِس کشمیٖرَس منٛز۔ دوستو، انسان چھِ منٛدچھان یہِ وننَس تہِ، ییٚتہِ چھِ کینٛہہ مُلٲزِم یِتھۍ نَیمٕتۍ، نم دوستو غریٖبَن چھِ خوٗن چوٗسان، غریٖبَن چھِ ستاوان، یعنی یِم چھِ دوستو بَجَن کُرسِیَن پٮ۪ٹھ، یِم چھِ سونٛچان کہِ أسۍ تہِ چھِ بٔڑۍ بَلاے، یِمَن چھِنہٕ یہِ پَتہ کہِ خۄدا صٲب چھُ پٮ۪ٹھ وٕچھان۔ دوستو، أمِس وول خۄدا صٲبَن وٕنکیٚنَس عزت، یعنی دوستو، یہِ آسہِ غریٖبَن لوٗٹان۔ وۄنۍ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، تِژھ کٲم مہ کٔرِو زٕہٕنۍ، ییٚمہِ سۭتۍ تۄہہِ پیٚیو شرمنٛدٕ گژھُن۔ باقٕے دوستو، أمِس مُتعلق کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ؤنۍزیو بٲیِس کومنٹ سیکشنَس منٛز ضروٗر۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔